آز یُس درود پوٚر یا پرو، امہِ درود کہِ برکت کٔرِن اللہ تعالیٰ سانٮ۪ن مشکلن آسان، سانہِ پریشٲنی کٔرِن دوٗر، عیال چہِ پریشٲنی کٔرِن دوٗر، بیمٲری ہٕنٛز پریشٲنی کٔرِن دوٗر، کارٕبار چہِ پریشٲنی کٔرِن دوٗر۔ رب کٔرِن سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجن کٔرِن مغفرت۔ آمین یا رب العالمین۔ حمد ثنا درود کہِ مختصر اظہار پتہٕ سورہ فجر آیات، یِم پٔتمہِ جمعہ تہِ ٲسۍ عنوان، یتھ مےٚ تذکرٕ کوٚر۔ بعضے دپن دوس، ہتھ حض امہِ بغٲر اوس نہ بیٚیہِ کِہیٖنۍ۔ مٔشِتھ آسن لوٗکن گٔمٕتۍ، بُزرگن تہِ مٔشِتھ گژھن، جوانن اڑیو بوٗزمُت آسن، یاد نہٕ روزان۔ کیازِ؟ یِم چھِ ذوالحجٕکۍ ابتدٲیی ایام۔ عید الاضحیٰ چھُ آمد انشاءاللہ۔ کیلنڈر مطابق بۄدوارِ دۄہ انشاءاللہ عید الاضحیٰ۔ تمام عالمِ اسلامس، اڑٮ۪ن آسہِ بومواری ژٔنٛدرٕ حساب گلفس اندر، عرب ممالکن اندر، ییٚتہِ برِ صغیرس اندر بۄدوار انشاءاللہ۔ آز چھُ 5 تٲریخ۔ یِمن آیاتن اندر چھِ سٮ۪ٹھاہ فضیلت آمٕژ بیان کٔرمٕژ یِمن ایامن ہٕنٛز تہِ، رٲژن ہٕنٛز تہِ، قرآنِ مجیدس اندر تہِ، احادیث صحیحن اندر تہِ۔ حضرت رسول کریم صلی اللہ علیہ وسلم یِمن دۄہن اندر زیادٕ ذکر و اذکار، تلاوت، انفاق، نوافل، یعنی یِم تہِ نیک کامہِ تُہۍ ہیٚکِو کٔرِتھ، صدقات و خیرات۔ یہِ چھُنہٕ صدقے فطرسٕے پرٛارُن۔ آز تہِ ہٮ۪کو صدقات و خیرات کٔرِتھ، ذکر و اذکار کٔرِتھ، تلاوت کٔرِتھ، نوافل نماز پٔرِتھ، ہمساین، رشتہٕ دارن، یارن، دوستن مزاج پرسش کٔرِتھ۔ اور خاص ذکر یُس یِمن دۄہن بخاری کہِ حوالہٕ آمُت، ییٚمِکۍ زٕ جلیل القدر صحابی چھِ گواہ، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، بیٚیہِ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، کثرت سان ٲسۍ یِمن ایامن اندر بلند تکبیرات پران صحابہ کبار بفرمودے محمد رسول اللہ۔ تِم تکبیرات، یہِ چھُنہٕ پرٛارُن نٔوِس ذوالحجس۔ آز تہِ ہیٚکِو تُہۍ پٔرِتھ وَتہِ پکان پکان، گرن اندر انفرٲدی طور، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِمے چھِ مسنون روایتس اندر آمٕتۍ۔ أکِس روایتس اندر چھُ دۄیو اللہ اکبرو بجایہِ ترٛیٚیہِ لٹہِ تہِ آمُت۔ أکِس روایتس اندر چھُ دۄیو اللہ اکبرو بجایہِ ترٛیٚیہِ لٹہِ تہِ آمُت۔ اگر کانٛہہ وٕچھُن پران یا پانہٕ پٔرِو، منع گژھٮ۪س نہٕ کرُن۔ کوٗشِش گژھِ کرٕنۍ ہیٚچھنٕچ، ہیٚچھناونٕچ، جھگڑٕ فسادو نِش دوٗر روٗزِتھ۔ بہٕ اوسُس وٕنۍ پننِس بُزرگ برادر ڈاکٹر صٲبس نٮ۪برٕ کنہِ ونان، مےٚ تہِ ووت 43، 44 ؤری تبلیغ کران، اکھ روایتھا اکھ چھِ روضہ اطہرس متعلق۔ مطالعہ چھُس کران، اوترٕ پٮ۪ٹھ اوسُس بہٕ پران، اتھ روایتس چھُ 100 صفس پٮ۪ٹھ ڈسکس کوٚرمُت أکۍ عٲلمِ دیٖنن۔ لۄکٕٹ مۄکٕٹ روایت، لۄکٕٹ مۄکٕٹ روایت۔ ہے، ییٚمۍ سا میون قبرِ مبارک وُچھ، وٲجِب سپُد تس میون شفاعت۔ واریاہن لوٗکن غلط فہمی اتھ متعلق۔ دارِ قطنین چھِ یہِ روایت أنمٕژ۔ یِم گٔمٕتۍ تِمن آسہِ پوٗرٕ اندازٕ آمُت، یِم گژھن تِم وٕچھن پننِس وقتس پٮ۪ٹھ۔ کانٛہہ چھُنہٕ وٕچھان قبرِ مبارک، کوئی نہیں دیکھتا۔ وۄنۍ آسہِ ہے توتہِ دوٗرِ، نتہٕ چھُ شیٖشہٕ، پتہٕ چھُ گرِل، پتہٕ چھُ پٹٕر، پتہٕ چھُ یپٲرۍ پکنہٕ دِوان، کِہیٖنۍ چھُنہٕ اَتھِ یِوان۔ گوٚو واتنٕے چھُنہٕ توٚتن کانٛہہ۔ مگر ہنٛگہٕ تہٕ منٛگہٕ لاگان لوٗکھ اتھ پٮ۪ٹھ لڑایہِ، جھگڑٕ، فساد۔ بہٕ اوسُس عرض کران زِ تیٖتیٛاہ چھِ علمٕکۍ سمندر وٕنہِ تہِ موٗجوٗد دُنیاہس اندر اہلِ علم۔ فضیلت الشیخ زبیر علی زئین چھُ اتھ روایتس 100 صفس پٮ۪ٹھ بحث کوٚرمُت۔ نتیٖجہٕ چھُن لیوٚکھمُت، یہِ نہ چھَنہٕ صحیح روایت کینٛہہ۔ آ، شفاعت چھِ تس یُس بار بار درود پرِ حضرت رسول کریمس۔ شفاعت چھِ برحق، شفاعتس چھُنہٕ انکار۔ شفاعت چھُ تس یُس لۄکٹٮ۪ن تہٕ بڑٮ۪ن مسلن اندر ژھانٛڈِ، یہِ عمل کِتھ پٲٹھۍ کٔر رسول کریٖمن صلی اللہ علیہ وسلم۔ شفاعت چھُ تس یُس دۄن کورٮ۪ن تربیت کرنہٕ پتہٕ نکھٕ والہِ۔ شفاعت چھُ تس یُس دۄن بیٚنٮ۪ن أکِس بیٚنہِ اسلٲمی تربیتس سۭتۍ نکھٕ والہِ۔ شفاعت چھُ تس یُس فرمان بردٲری سۭتۍ رٲضی کرِ ماجہِ مٲلِس شریعت کٮ۪ن حدوٗدن اندر۔ شفاعت چھُ تس ییٚمۍ سُنٛد ہمساے أمِس متعلق گوٲہی دِیہِ، یہِ چھُ مسلمان۔ شفاعت چھُ تس یُس حرام چیٖزن حرام زٲنِتھ لتہٕ مۄنٛڈ کرِ، دوٗر روزِ۔ ادٕ سُہ شراب ٲسِن، ڈرگ ٲسِن، بیٚیہِ کانٛہہ چیٖز ٲسِن۔ شفاعت زان برحق، دل گژھی شاد۔ شفاعت زان برحق، دل گژھی شاد۔ ولے واحد پرستی تھاو خیٲلی، مگر گۄڈٕ سمجھ عقیدے توحید۔ میانہِ عرض کرنُک مقصد گوٚو، یِمن دۄہن اندر، دہوٕنی دۄہن اندر، وتہِ پکان پکان، ییٚمہِ ساتہٕ موقعہٕ یی، کٲم کران کران، یِم تکبیرات بلند کرٕنۍ، ییٚمِکۍ رٲوی چھِ ابو ہریرہ تہٕ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ۔ بعض اوقات اوس یہِ تہِ آسان، یِم ییٚتہِ بُزرگ آسن، تِمن آسہِ پتہ، اللہ تعالیٰ کٔرِن مغفرت غلام رسول قادری صٲبس۔ تٔمۍ اوس اکہِ ساتہٕ ییٚتہِ کوٚرمُت، دہوٕنی دۄہن ٲسۍ مسجد اندر پانٛژوٕنی نمازن پتہٕ تکبیرات یِوان پرنہٕ، بیٚیہِ سپیکرس پٮ۪ٹھ، بیٚیہِ سپیکرس پٮ۪ٹھ۔ پتہٕ کوٚر مےٚ سُہ تتہِ وارٕ وارٕ بنٛد، دہوٕنی دۄہن نہ سا چھُنہٕ صحیح مسنوٗن کینٛہہ نمازو پتہٕ یا سپیکر ترٲیِتھ، بلکہِ ہسا چھُ یہِ نٔیمہِ پٮ۪ٹھے ثٲبت۔ مے کوٚر سُہ پتہٕ بنٛد، مگر انفرٲدی طور وتہِ پکان پکان، کٲم کران کران، گرن اندر ہٮ۪کو دہوٕنی دۄہن یِم تکبیرات بلند کٔرِتھ۔ 1993 چھُ واقعہ۔ اتھ روایتس اندر چھُ یہِ تہِ آمُت، ییٚلہِ یِم زٕ صحابی وتہِ پکان ٲسۍ، یِم تکبیرات پران، بعض اوقات ٲسۍ مسجد اندر روٗزِتھ انسان پنٕنۍ آواز تِمن سۭتۍ رلاوان۔ یِہوٚے اوس دلیٖل ونان محترم قادری صٲب، رۄب کٔرنس مغفرت۔ مےٚ گوٚو امیُک تجربہٕ اکہِ دۄہ 1993 اندر۔ گۄڈٕنیُک حج اوس سُہ۔ رابطۂ عالم اسلامی کِس دعوتس پٮ۪ٹھ اوسُس بہٕ حجس۔ مسجد خیفس اندر ٲسۍ أسۍ پیشن نماز پران۔ دُنیہٕکۍ 900 علماء کرام ٲسۍ، 1000 تام لگ بگ۔ نیبرٕ آو عربی جوان اکھ، لباس لٲگِتھ، عربی لباس۔ یہِ اوس وتہِ پکان، تکبیرات پران پران، برابر ژاو یہِ مسجد خیفہٕ کِس گۄڈٕنِکِس صفس تام، یِم تکبیرات پران پران۔ گوٚو، اگر کانٛہہ وٕچھون، منع کٔرۍزیوس نہٕ، لڑٲے جھگڑٕ ٲسۍزیو نہٕ لاگان۔ کوٗشِش کٔرۍزیو دیٖن سمجھنُک، سمجھاونُک تہٕ دۄنوَے چیٖز کرنہٕ پتہٕ عمل کرنُک۔ گوٚو، یِمن ایامن چھِ سٮ۪ٹھاہ فضیلت۔ ییٚلہِ زن قرآن مجید چھُ ونان، "والفجر وليال عشر"، فجر دٔپِتھ 10مہِ ذی الحجُک صبح، اور رٲژن متعلق دہوٕنی رٲژن ہٕنٛز، اگرچہ علامہ ابن قیم چھُ فرماوان، نہ سا یِمو 10 رٲژو مقابل چھِ ماہ رمضان چھِ زیادٕ، ماہ رمضان چٮ۪ن ٲخری رٲژن، مگر یِمن رٲژن تہِ چھِ فضیلت۔ پتہٕ سُہ جُف راتھ ٲسِن یا طاق راتھ ٲسِن، یِمن آیاتن سۭتۍ فرماوان اللہ تعالیٰ، "الم تر کیف فعل ربک بعاد"۔ معنی خیال چھُ یہِ تفسیٖر وٕچھان ٲسۍزیو۔ قومِ عادُک کران تذکرٕ رب العالمین، قومِ ثمودُک کران تذکرٕ، مختلف قومن ہُنٛد کران تذکرٕ، یِم تہِ ہسا ٲسۍ اکہِ ساتہٕ مین پاورس اندر، تِم تہِ ہسا ٲسۍ بجہِ بجہِ بلڈنگ بناوان۔ آز چھِ أسۍ بناوان کنکریٹ بلڈنگ، وٕچھان چھِو جدید ٹیکنالوجی، جدید تعمیرات، مگر ییٚلہِ پانڈو لرٮ۪ن کُن چھِ نظر پٮ۪وان، تِم چھِنہٕ سانہِ کھۄتہٕ کم ٲسمٕتۍ کینٛہہ۔ یِتھے پٲٹھۍ چھُ واریاہ، ییٚمہِ ساتہٕ مغل تعمیرات چھِ وٕچھان، تِم چھِنہٕ سانہِ کھۄتہٕ کم ٲسمٕتۍ کینٛہہ۔ یِمن قومن ہُنٛد کیازِ کرن تذکرٕ، قومِ ثمودُک، قومِ عادُک، بیٚین قومن ہُنٛد؟ اللہ تعالیٰ فرماوان، تِم روٗدیا؟ تِم روٗدیا؟ کتہِ چھِ وٕنکٮ۪ن تِم؟ تُہۍ کٔرِہُن سا کثرت سان رب العالمین یاد۔ ذکر و اذکار، نیک عملہٕ، تلاوت قرآن، انفاق، صدقات، خیرات، تہٕ ساروی کھۄتہٕ بٔڑ عمل یۄس یِمن 10 دۄہن ہٕنٛدِس 10مِس تاریٖخس پٮ۪ٹھ، سۄ گٔے قربٲنی۔ فصل لربک وانحر۔ پس پٔرِو حض نماز، بیٚیہِ کٔرِو حض قربٲنی۔ گۄڈٕ آو نمازِ ہُنٛد تذکرٕ، امہِ پتہٕ آو قربٲنی ہُنٛد تذکرٕ۔ ضمنن ونہٕ یہِ کتھ تہِ، نحر چھِ ونان عربی پٲٹھۍ سیٖنس۔ ووٗنٛٹھ ییٚلہِ ذبح چھُ یِوان کرنہٕ، تٔمِس چھُنہٕ یِوان ۂٹِس کھش کرنہٕ کینٛہہ، تٔمِس چھُ یِوان نحر کرنہٕ، سیٖنس چھُرۍ دباونہٕ، بسم اللہ اللہ اکبر کٔرِتھ۔ امام شافعی چھُ یِہے دلیٖل انان سیٖنس پٮ۪ٹھ اتھٕ گنڈنس۔ کیازِ نمازِ ہُنٛد چھُ تذکرٕ، فصل لربک وانحر۔ حضرت امام شافعی رحمۃ اللہ علیہ چھُ حدیثو سۭتۍ، بیہقی حدیثو سۭتۍ دلیٖل انان یِہے، گوٚو یِمن 10 دۄہن اندر چھُ قربٲنی ہُنٛد اکھ عظیٖم حُکم نٲزِل کوٚرمُت رب العالمیٖنن برذاتِ اقدس حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اگرچہ یہِ پرٛانٮ۪ن اقوامن اندر تہِ اوس، پرٛانٮ۪ن اُمتن اندر تہِ ٲس قربٲنی، یہِ چھُنہٕ اسلامسٕے اندر۔ ابراہیم علیہ السلام سٕنٛدِ وقتہٕ تہِ ییٚلہِ صحابو عرض کوٚر، یہِ کیٛاہ حض چھُ قربٲنی ہُنٛد فلسفہٕ کیٛاہ؟ فلسفہٕ چھُ سنت ابیکم ابراہیم علیہ السلام۔ فلسفہٕ گوٚو بوٚڑ فلسفہٕ، قربان کرٕنۍ پنٕنۍ خواہشات قرآن سنتس مقابل، قربان کرٕنۍ پنٕنۍ خواہش۔ ییٚتٮ۪ن آسہِ قال رسول اللہ صلی اللہ علیہ وسلم، امہِ کُے چھِ أسۍ تجدیدِ عہد کران یہِ قربٲنی ادا کرنہٕ سۭتۍ۔ یِم دوست پٔتمہِ جمعہ آسن یا بوٗزمُت آسہِ، کینٛہہ مسٲیِل آیہِ، کینٛہہ یِن آز انشاءاللہ۔ کانٛہہ مہ دَپہِ ہتھ پھلٲنۍ کتھ ؤنۍتھٕے نہٕ، پٔتمہِ جمعہ آو کینٛہہ وننہٕ۔ آز پکو تمہِ برونٛٹھ، یعنی پٔتمہِ جمعہ ونیاو مےٚ جانور بدلاونس تام۔ وُنہِ تہِ اوس مےٚ نیٚبرٕ کنہِ اکھ پرژھان۔ مےٚ حض گرِ ہکھُر روٚچھمُت بڑٕ چوکہٕ چابند، وۄنۍ حض سُہ یوٗت، وۄنۍ چھُ 1 کوینٹل پھلٲنۍ چیٖز، فِستٲنۍ چیٖز، وۄنۍ زن تھاوہن بہٕ آز تٔمِس شریٖک کانٛہہ۔ مےٚ ٲس نیت کر چھَتھ ژےٚ کٔرمٕژ یہِ قۄربان کرٕنۍ؟ دوٚپُن، واریاہ کال برونٛٹھ۔ مےٚ اوس تیٚلہِ مہٕ کر شریٖک آز، یہِ گٔے وۄنۍ لالٕچ۔ ہے، تَمہِ ساتہٕ لَگہِ ہے یہِ رۄپیَس 15,000، 16,000، وٕنکٮ۪ن لَگہِ 30,000، 35,000، وۄنۍ کَرٕہَن بیٛاکھ شریٖک، 10-15 ساس نیرِ ہے مےٚ مٔنٛزۍ، یہِ گٔے لالٕچ۔ ہاں، اگر نیت کرنَے چھے ژےٚ، وُنِس تام اوسُے نہٕ فٲصلہٕ، بہٕ کیٛاہ کرٕ قۄربان، تیٚلہِ ہیٚکہِ ہن ژٕ بیٛاکھ شٲمِل کٔرِتھ، ہے وَلہٕ سا یِکوَٹَے کرو۔ لہذا نیتس گژھِ نہٕ بِگاڑ آسُن کینٛہہ۔ یا کم پہن اوس جانور، نہ سا وۄنۍ ہٮ۪مہٕ اَمہِ کھۄتہٕ زیادٕ رُت، تیٚلہِ ہٮ۪کو بدلٲیِتھ۔ نہ، یہِ لَگہِ زیادٕ، یہِ لَگہِ 40,000، وۄنۍ اَنہٕ ہا بہٕ 15 ساسن کَٹھ، یہِ گٔے لالٕچ۔ یہِ گوٚو نیتس اندر بِگاڑ، یِم چیٖز گژھن نہٕ کرٕنۍ کینٛہہ۔ امہِ پتہٕ کوٚر مےٚ عرض، مسلم کہِ حوالہٕ، نسائی کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، کُنہِ حدیثس اندر چھُنہٕ لیکھِتھ رٮ۪تھ ؤری عمرِ ہُنٛد حد۔ احادیثن اندر چھُ مسنہ گوٚو ییٚمِس یِم برونٛٹھِم زٕ دند آسن نٔے آمٕتۍ، شِرٕ دند چھِس درٛامٕتۍ، وۄنۍ چھِس نٔے آمٕتۍ دند، یِم آسن کھٔتمٕتۍ یا کھسان آسن، یہِ گوٚو مسنوٗن قۄربان۔ ییٚلہِ نہٕ یہِ اویلیبل گژھِ یا سمجھ یِیہِ، تیٚلہِ چھُ علماء کرامن ہُنٛد فتوا، وارٕ سمجھزیو، حدیث اکھ، علماء کرام، تیٚلہِ چھُ علماء کرام فتوا دِوان، اہن سا بوٚڑ جانور 2 ؤری پتھ کُن، لۄکُٹ جانور 1 ؤری پتھ کُن۔ بعضے چھِنہٕ یِوان دند اتھِ، ییٚمہِ موٗجوٗب موسمٕکۍ حالات چھِ اتھ پٮ۪ٹھ اثر تراوان۔ یہِ چھُ وۄنۍ میڈیکل ساینس۔ یعنی راجستھانس اندر چھُ گرم موسم، اتہِ یِن یکدم کھٔسِتھ تیٖرِس ژھاولِس 6 رٮ۪تو پٮ۪ٹھ دند۔ لداخس اندر چھُ سرد موسم، ممکن چھُ اتہِ نیرن نہٕ 6 رٮ۪تۍ کینٛہہ، اتھ لگہِ کینٛہہ ٹایم۔ یہِ چھِ بُنیاد بنٲومٕژ اجتہادٕچ علماء کرامو۔ ییٚلہِ ہسا یہِ مُمکِن گژھِ نہٕ ژھانٛڈُن، تیٚلہِ گوٚو لۄکٹِس جانورس، کٹس، ژھاولِس، دُمبِس ؤری گژھن پتھ کُن آسُن ترٛوومُت، بٔڑِس جانورس گوٚو 2 ؤری گژھن پتھ کُن آسٕنۍ ترٛٲمٕتۍ۔ وۄنۍ چھُ سوال، گشت کران 1400 ؤری پٮ۪ٹھ تہٕ مےٚ تہِ ووت 45 ؤری یہِ سمجھاوان۔ ہتہٕ حض مولوی صٲبن ہے دوٚپ 6 رٮ۪تن ہُنٛد تہِ لگہِ۔ آو صحابیہ اکھ، عیٖذ دۄہ وٕچھُکھ صحابیہ اکھ، عیٖد نٮ۪مازِ برونٛٹھ کوٚرمُت قۄربان تہٕ بٲگراوان۔ وتہِ چھُ تشریف نِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ روایت چھِ مسند احمدس اندر، بیہقیس اندر۔ عیٖدگاہس کُن چھُ تشریف نِوان یا مسجد نبویس کُن۔ صحابی اکھ بٲگراوان، کیٛاہ سا چھُے، ما هذا؟ دوٚپُن، مےٚ حض کٔر قۄربٲنی۔ مےٚ دوٚپ، یہِ کٲم مۄکلاوو گۄڈٕ۔ ووٚنُس، نہ، یہِ گٔے نہٕ قۄربٲنی۔ قۄربٲنی گٔے عیٖد نٮ۪مازِ پتہٕ۔ یہِ گٔے نہٕ قۄربٲنی۔ أمۍ دوٚپ، ہتہٕ حض وۄنۍ کیٛاہ کرٕ؟ فرمٲیِس، حلال چھُ یہِ، خٲرات چھُ یہِ، ثواب چھُ یہِ، مگر قۄربٲنی چھے نہٕ یہِ۔ أمۍ دوٚپ، ہتہٕ حض تیٚلہِ کیٛاہ کرٕ؟ تیٚلہِ حض چھُم گرِ وۄنۍ 6 رٮ۪تن ہُنٛد بدل۔ فرمٲیِس، کر سُے، یہِ چھُ چانہِ خٲطرٕ جٲیز۔ حدیثس منٛز چھُ لفظ لک گوٚو چانہِ خٲطرٕ۔ أمِس اوس ہُہ غلط گوٚمُت، أمِس دِتُکھ اجازت 6 رٮ۪تن ہُنٛد بدل کرنس۔ از ونو اتھ یِتھ پٲٹھۍ تطبیق۔ عرفہٕ دۄہ یا دۄہ برونٛٹھ موٗد کٲنٛسہِ قۄربان جانور، ژوٗرِ نیوٗہس، یہِ کیٛاہ سا کرِ؟ اگر طاقت چھُس، 6 رٮ۪تن ہُنٛد تہِ آسہِ، یہِ ہیٚکہِ از تہِ اتھ پٮ۪ٹھ عمل کٔرِتھ، ییٚلہِ طاقت چھُس۔ یہِ چھُنہٕ ہُہ مسلہٕ۔ ہتہٕ حض غریٖبس اگر موٗد یا روو، أمِس چھِ ژیٚٹۍ، یہِ کرنٲوہُن بیٚیہِ۔ اگر امیٖرس ووٚتھ، تٔمِس ووت نکھٕ بابہٕ سٕنٛدِ بدل تہِ۔ یہِ چھُنہٕ کانٛہہ مسلہٕ شریعتس، کوئی مسئلہ نہیں۔ ییٚمِس نۄقصان گوٚو یا گُزریو جانور، اگر طاقت چھُس کٔرِن نوٚو، سُہ غریٖب آسہِ یا أمیٖر۔ اگر نہٕ طاقت چھُس، انشاءاللہ رۄب کرٮ۪س معاف۔ ییٚمِس صحابیَس فرمووُکھ، یہِ چھُ چانہِ خٲطرٕ جٲیز۔ یِتھے پٲٹھۍ چھِ روایت کران ابو مسعود رضی اللہ تعالیٰ عنہ، طبرانیس اندر روایت، منع کوٚر رسول کریمن صلی اللہ علیہ وسلمن لاگر جانور، یعنی واریاہ بُڑیومُت جانور، کون جانور یا خٲرشہِ لد، خٲرش ییٚمِس درٛٲمٕژ، گرمی ییٚمِس درٛٲمٕژ، یا ییٚمۍ سُنٛد تھن ژھیوٚنمُت آسہِ، مادٕ جانورس آسہِ تھن یا آسٮ۪س ژھیوٚنمُت۔ پٔتمہِ جمعہ کوٚر مےٚ عرض، گاو، گٔب، ژھاوٕج، جٲیز۔ اتھ چھُنہٕ نہ سا یہِ گژھِ ضروٗری نر آسُن، کیازِ یتھ حدیثس اندر چھُ تھنُک تذکرٕ۔ امہِ بغٲر تہِ چھُ قرآن ونان سورہ انعامس اندر، مادٕ تہٕ نر دۄنوَے جانور قربٲنی خٲطرٕ جٲیز۔ البتہٕ یُس لاگر آسہِ، خٲرشہِ وول آسہِ، کمزور آسہِ، تھن آسٮ۪س ژھیوٚنمُت، یہِ گژھِ نہٕ قربان کرُن کینٛہہ۔ اور قربٲنی ہٕنٛدٮ۪ن فضٲیلن اندر پننہِ اتھٕ گژھِ قربان کرُن۔ روایت کرن عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، حضرت انس رضی اللہ تعالیٰ عنہ فرماون، جانور پننہِ اتھٕ ذبیح کرُن، بیٚیہِ پنُن عیال اتٮ۪ن حٲضِر تھاوُن۔ نتہٕ آو پُج، ہُم چھِ أنٛدرۍ کِنۍ بیٚین معاملاتن، تِم چھِ ڈِش بناوان، خواتیٖن تہِ، کورِ تہِ، نیٚچوۍ تہِ، أڑۍ چھِنہٕ کُنہِ نٔنی۔ سُہ دَپان پُجس، وَلہٕ مۄکلاوو أسی۔ بلکہِ چھِ آسان اَمہِ کھۄتہٕ تیز لفظ تہِ وَنان، خۄطبَس اندر شوٗبہِ نہٕ وَنُن۔ نہ، افضل چھُ یی، پنُن عیال تھٲیِہُن اَتٮ۪ن حٲضِر۔ مےٚ اوس اکھ دوسا مسلہٕ پرٛژھان، کیٛازِ نٔے نٔے مسٲیِل چھِ یِوان۔ دوٚپُن، بہٕ حض چھُس أکِس گامس اندر بسان، رشتہٕ دار اکھ چھُم 20 کلوٗمیٖٹر دوٗر، قربان چھُ اَسہِ یِکوَٹَے۔ مےٚ اوس نکھٕ وَسہِ، مگر کوٗشِش کٔرۍ زِ توتہِ گرِکۍ زِٹھۍ جورا حٲضِر گژھٕنۍ توٚتن، ییٚتٮ۪ن یہِ قربان مارُن آسہِ۔ ییٚمہِ حدیث مطابق، یتھ اندر ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، امہِ ساتہٕ ٲسۍ فرماوان رسول کریم صلی اللہ علیہ وسلم، پنُن عیال روٗزِن حٲضِر۔ امہِ ساتہٕ 10 منٹ لگن ذبح کرنس، پتہٕ کٔرتن ہُم باقٕے کٲم، پتہٕ چھُنہٕ أمِس پرٛارُن أتھی کینٛہہ، پتہٕ شیرن شیرن وٲلۍ پانے۔ بخاری، مستدرک حاکم، روایت کرن حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ أمۍ کوٚر پننٮ۪ن کورٮ۪ن حُکم۔ ابو موسیٰ اشعری چھُ مشہوٗر صحابہٕ صٲب، حوالہٕ ووٚن مےٚ بُخٲری تہِ، مستدرک حاکم تہِ۔ پننٮ۪ن کورٮ۪ن ووٚنُن، پانے مٲرِو قۄربٲنی جانور، پانے مٲرِو۔ اکھ گوٚو حٲضِر روزُن۔ کورٮ۪ن ووٚنُن، پانے مٲرِو۔ امی منٛز درٛاو خواتیٖنن ہُنٛد ذبیح چھُ حلال۔ کیازِ أمۍ کوٚر حُکم پننٮ۪ن کورٮ۪ن، پانے کٔرِو ذبیح۔ ہاں، مرد حٲضِر آسہِ، خواتیٖنن تگیا اتھٕ دَرِ سا، یہِ چھُنہٕ کینٛہہ ضروٗری نہٕ سۄ خاتوٗنٕے گژھِ مارٕنۍ۔ مگر اگر کٲنٛسہِ آسہِ یہِ تگان تہٕ سمجھ یِوان تہٕ دِل آسٮ۪س مضبوٗط، یہِ ہیٚکہِ کھَش کٔرِتھ، جٲیِز، جٲیِز تہٕ جٲیِز۔ اور امی حدیث منٛز چھُ کران علامہ ابن حجر عسقلانی رحمت اللہ علیہ زِ امی منٛز درٛاو خواتیٖنن ہُنٛد ذبیح چھُ حلال۔ وۄنۍ کَتہِ روٗدۍ تِم گرن منٛز کۄکر وۄکر تہٕ بہرحال بایلر چھُ اویلیبل۔ پوٚژھ آو، کۄکر پوٗت اَنو نیٚبرٕ کنہِ، اتٮ۪ن چھُنہٕ مارن وول نٕے۔ اکثر چھِ وۄنۍ دِوان مٲرِتھ توٚتُے، یہِ تہِ چھِ مےٚ پتہ۔ بہٕ تہِ چھُس ییٚمی معاشرُک حصہٕ، بہٕ چھُس نہٕ لندنہِ پٮ۪ٹھ آمُت کینٛہہ۔ مٲرتھٕے دِوان، مگر ہیٚکہِ کُنہِ ساتہٕ یہِ تہِ ٲسِتھ۔ ہے، تٔمۍ چھُ، سُہ چھُ پانہٕ گوٚمُت کوٚت تام، کۄکر پوٗت چھُ یی نہٕ سا۔ اگر خاتوٗن پانے مارِ یہِ کۄکر پوٗت، حلال، حلال، حلال۔ بلکہِ چھِ بیٛاکھ رِوایت ابن ماجہس اندر۔ اکھ خاتوٗن وٕچھ حضرت رسول کریمن صلی اللہ علیہ وسلمن جانور کرن ذبیح، قربٲنی جانور کرن ذبیح، ابن ماجہس اندر رِوایت۔ منع کوٚرُس نہٕ رسول کریمن صلی اللہ علیہ وسلمن۔ بیٛاکھ مسلہٕ دورِ حاضرُک، وزن کرُن، وزن کرُن۔ بہتر گٔیاو یِمن گرن اندر یِمو ہیٚتمٕتۍ، یہِ گوٚو مسنوٗن۔ مگر بازرٕ وٲلۍ، شہرٕ وٲلۍ ہیٚکن نہٕ 4 دۄہ، 8 دۄہ برونٛٹھ أنِتھ، کیازِ اَتہِ چھُنہٕ آسان تھاونس جایی۔ یِم چھِ نیران عیٖذ دۄہ صُبحن یا عرفہٕ دۄہ، مگر باو چھِ تیٖژ، مہنگٲیی چھِ تیٖژ، آسمانس سۭتۍ چھِ مہنگٲیی، درۄجر، زبردست درۄجر پرٛٮ۪تھ معاملس اندر۔ یۄس کسر ٲسٕس، سۄ کٔرٕس موجودٕ حکوٗمتن پوٗرٕ، یِم اَمِکۍ ذِمہٕ دار۔ یہِ چھُس بہٕ سیاست ونان، بہٕ چھُس دیٖن ونان، یہِ چھُ مےٚ حق وننس۔ ییٚلہِ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہس گوٚو خطبس دوران اکھ کھڑا، ژےٚ کِتھ حظ پٲٹھۍ بنیووُے أکسٕے ژادرِ یہِ کوٹھ؟ مےٚ نے بنیووُے، ژےٚ کِتھ پٲٹھۍ بنیووُے؟ امیر المومنینن کوٚر عبداللہ بن عمرس اشارٕ، عبداللہ، وۄتھ مٲلۍ سٕنٛدِ بدل دِ جواب، مٲلۍ سٕنٛدِ بدل دِ جواب۔ یہِ ووٚتھ تہٕ سٲیلس ووٚنُن، دوٚپنس، ہے بایا، اسہِ ٲس نا دۄن مٲلۍ پٔترن زٕ ژادرٕ ژرِمژٕ مالِ غنیمت منٛز۔ مےٚ دِژ پنٕنۍ ژادر ابا جانس، دۄن ژادرن بنٲو أمۍ کوٹھ۔ بہٕ کیازِ ونہٕ نہٕ سیاست دانن غلط چھِو کران؟ بہٕ کیازِ ونہٕ نہٕ سیاست دانن؟ تُہۍ چھِو لچھِ بٔدۍ رۄپیہِ تنخواہ نِوان، مگر ڈیلی ویجر یِم آسان، یِمن چھُ عیٖذ ہٕنٛدِس موقعس پٮ۪ٹھ تہِ تنخواہ بنٛد آسان، ؤری وادو پٮ۪ٹھ بنٛد آسان۔ یہِ کتہِ گژھِ سیاست؟ یہِ گوٚو دیٖن۔ بہرحال چھُس بہٕ کھۄر ٹھِکرٲیِتھ ونان، انشاءاللہ رۄب کرِ حفاظت پننِس وقتس پٮ۪ٹھ پانے۔ میانہِ عرض کرنُک مقصد، مہنگٲیی ہُنٛد چھُ سُہ حال، ہٮ۪کو زِندٕ جانورس وزن کٔرِتھ۔ یُس زن آز شیڈول چھُ بنیومُت، ہے نٮ۪صٕف نِمو پتہٕ مُجرا، جٲیز چھُ۔ کیازِ نہ دپی ہے، نہ حظ، اتھ کیٛاہ چھُ وزن کرُن؟ نہ حظ، اتھ چھا قۭمتھ؟ اتھ گوٚو ہدیہِ دیُن، لایہِ حظ 15,000، مگر 20,000 کم بانی نہٕ کینٛہہ۔ تیوٗت چھُنہٕ اسلام، چھُنہٕ لُکن بار یژھان ترٛاوُن تمہِ اندر۔ تمہِ موٗجوٗب اگر وزن کٔرِتھ ہٮ۪مو زِندٕ جانور، تہِ چھُ جٲیز۔ ہُتھ پٲٹھۍ نہٕ، یِتھ پٲٹھۍ خاندرٕ خٲطرٕ چھُو پُجِس دپان، اور ماز تہِ تُلِتھ، تہِ نہٕ کینٛہہ۔ ہاں، امہِ ساتہٕ زِندٕ جانور ہٮ۪مہوس وزن کٔرِتھ، پتہٕ یہِ شیڈول آسہِ بازرس اندر درٛامُت، نٮ۪صٕف دِمہوے مُجرا، ریٹ کیٛاہ کرو، نفع زیٖنِن کٕنن وٲلۍ، نفع زیٖنِن، مگر انصاف تھٲیِن مدِ نظر، مگر انصاف تھٲیِن مدِ نظر۔ بیٛاکھ مسلہٕ، ہتہٕ حظ خۄدایَن حظ کٔرمٕژ واریاہ برکت، مگر 3 ؤری حظ گوٚو، بِل حظ چھُ بنٛد، تنخواہ حظ فلٲنۍ جایہِ بنٛد، فِستٲنۍ جایہِ حظ بنٛد، فلٲنۍ حظ زارِ ییٖتۍ لچھ۔ ہٮ۪کا کٲنٛسہِ ہٮ۪تھ قرضس پٮ۪ٹھ رۄپیس 15,000، 20,000 قۄربان کٔرِن؟ موطا امام مالکس اندر روایت، اگر امہِ ساتہٕ چھس اتھٕچ تنگی، مگر پتہ چھس 8 دۄہہِ، 2 دۄہہِ، 15 دۄہہِ وسہِ مےٚ یہِ نکھٕ، یہِ ہیٚکہِ امہِ ساتہٕ تہِ کٔرِتھ بیٚیِس ہٮ۪تھ تاے، تاکہِ قۄربٲنی ہُنٛد ثواب سپدٮ۪س حٲصِل۔ بعضے چھِو تۄہہِ آز یوٗٹیوٗبس پٮ۪ٹھ تہِ، وۄنۍ برونٛٹھ ٲسۍ اخبار آسان یا ریڈیو آسان، وۄنۍ بوٗزِو تُہۍ یوٗٹیوٗبس پٮ۪ٹھ تہِ، ہے، ییٚمِس 52 تولہٕ چٲنٛدۍ آسن یا 7.5 تولہٕ سۄن آسہِ، تٔمۍ سٕے چھُ قۄربان۔ کُنہِ جایہِ چھُنہٕ یہِ حدیث، کوئی حدیث نہیں ہے، بلکہ چھِ حدیثٕکۍ لفظ، من وجد سعة، ییٚمِس قۄربٲنی جانور ہٮ۪نُک طاقت، نہ آیہِ اَتہِ 52 تولہٕ چٲنٛدۍ، نہ آو اَتہِ 7.5 تولہٕ سۄن، یَتھ نصاب چھِ وَنان زکوٰۃ خٲطرٕ۔ یہِ چھُنہٕ قۄربٲنی ہُنٛد شرط بیان کوٚرمُت رسول کریمن صلی اللہ علیہ وآلہ وسلمن۔ من وجد سعة، ییٚمِس قۄربٲنی جانور ہٮ۪نُک طاقت چھُ، سُہ کٔرِن۔ اگر نہٕ کوٚرُن، تیٚلہِ شیخ جیلانی رحمۃ اللہ علیہ اوٚنمُت حدیث بنیۃ الطالبینس اندر، فلا یقربن مصلانا، تیٚلہِ مہٕ نیٖرِن عیٖد دۄہ سُہ سٲنِس عیٖد گاہس اندر نماز پرن۔ یِم تہِ چھِ حدیثٕکۍ الفاظ، امِچ اہمیت، امِچ ضروٗرت۔ ہتہٕ حض ییٚتہِ چھِ ہمسایگی اندر یتیٖم کوٗر نکھٕ وارٕے، بہٕ حض دِمہٕ ہا قۄربٲنی ہٕنٛدۍ پونٛسہٕ تٔمسٕے، قۄربان ووٚتھُے نہٕ نکھٕ کِہیٖنۍ۔ ہۄتھ چھُے ثواب الگ، سُہ دِ ژٕ، کوتاہ چھُے ژےٚ دیُن؟ ہتہٕ حض یہِ حض بڑٕ کُڑُر بٮ۪مار، گامس حض سۄمبرو، محلس سۄمبرو، ییٖتۍ لچھ چھِس لگان، قۄربٲنی پونٛسہٕ دِمو تٔمسٕے، نہ قۄربان ووٚتھُے نہٕ نکھٕ کِہیٖنۍ۔ قۄربان چھُے بقایا، ہُمِس کر ژٕ مدد، تتھ دِیی ثواب حضرت اللہ جل جلالہ جل شانہ۔ امہِ پتہٕ بیٛاکھ حدیث، ترمذی، ابن ماجہ، روایت کرن عطا بن یسار رحمت اللہ علیہ چھُ تابعی، واتنٲوٕن سند حضرت رسول کریمس تام صلی اللہ علیہ وآلہ وسلم۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، ابو ایوب انصاریس پرُژھ عطا بن یسارن تابعین أکۍ، ہے ابو ایوب رضی اللہ تعالیٰ عنہ، أمِس ونان میزبانِ رسول اللہ صلی اللہ علیہ وسلم۔ ہجرت کِس موقعس پٮ۪ٹھ تھوٚو أہنٛدِسٕے گرس اندر تشریف رسول کریمن صلی اللہ علیہ وسلمن۔ تُہۍ کیٛاہ ٲسوٕ کران قۄربٲنی نبوت دورِ نبویس اندر، یعنی ییٚلہِ دُنیاہس اندر تشریف فرما ٲسۍ رسول اللہ صلی اللہ علیہ وسلم؟ وارٕ بوٗزِو، کن کھوٗلِتھ بوٗزِو۔ کان رجل فی عہد النبی صلی اللہ علیہ وسلم یضحی بشاة عنہ وعن اہل بیتہ۔ أمۍ دیُت جواب ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أسۍ ٲسۍ پیغمبر صٲبنِس وقتس اندر ژھاوٕج ماران۔ اکھ شخص اوس ژھاوٕج ماران پننہِ طرفہٕ، پننہِ عیال کہِ طرفہٕ، پوٗرٕ گرٕ کہِ طرفہٕ۔ اکہِ گرٕ کہِ طرفہٕ اکھ ژھاوٕج یا کٹھ، پوٗرٕ گرٕ کہِ طرفہٕ، جوینٹ فیملی یۄس آسہِ۔ امیُک تٲیید کران مسند احمدس اندر بیاکھ روایت، یا ایھا الناس علی کل اہل بیت فی کل عام اضحیہ۔ ہے لوٗکو، پرٛٮ۪تھ گرس، پرٛٮ۪تھ ؤری اکھ قۄربٲنی، پوٗرٕ گرس کٹھ، ژھاوُل، ژھاوٕج، دُمب۔ بوٚڑ تہِ آسہِ، کٔرِن بوٚڑ جانور، مگر اکھ قۄربٲنی تہِ مقصد۔ حضرت انس کرن أکِس روایتس اندر بیان زِ ہمیشہِ کٔر قۄربٲنی رسول کریمن صلی اللہ علیہ وسلمن اکہِ گرٕ کہِ طرفہٕ اکھ قۄربٲنی، پوٗرٕ کٲفی۔ ابو عدنان چھُ دورِ حاضرُک اکھ عٲلم۔ یہِ چھُ سعودی سپریم کورٹس اندر ترجمان۔ أمی چھِ لیچھمٕژ قۄربٲنی ہٕنٛز کِتاب۔ تَمہِ کِس صفحہ نمبر 3 پٮ۪ٹھ چھُ یہِ اَنان دٔلیٖل حضرت امام شوکانی رحمت اللہ علیہ سٕنٛدِ حوالہٕ بلوغ المرامس اندر۔ بلوغ المرام چھِ حدیثن ہٕنٛز مستند تہٕ معتبر کِتاب یِوان ماننہٕ۔ روایت اَنان یہِ صاحب اَمہِ منٛزٕ نیل الاوطار بلوغ المرام کہِ حوالہٕ، دپان، اکھ قۄربٲنی اکہِ گرٕ کہِ طرفہٕ، اگر تتھ گرس اندر 100 بٲژ تہِ آسن، 100 بٲژ تہِ اگر تتھ گرس اندر آسن، ہاں، جوینٹ فیملی، بیاکھ چھُ، زٕ بٲے چھِ مُلازمت کران، بیاکھ چھُ بیاکھ کٲم کران، اگر تِم یژھن زٕ کرنہِ، کانٛہہ اعتراض چھُنہٕ۔ اگر تِم یژھن زٕ کرنہِ، ترٛےٚ کرنہِ، ریا نموٗد آسہِ نہٕ تتھ اندر، شہرت آسہِ نہٕ مقصد تتھ اندر، اگر تِم یژھن اکہِ کھۄتہٕ زیادٕ قۄربٲنی کرنہِ، تتھ انکار چھُنہٕ کینٛہہ، تتھ انکار چھُنہٕ کینٛہہ۔ یِم چیٖز گژھن یاد تھاوٕنۍ۔ کیازِ یا ایھا الناس، یا ایھا الناس، علی کل اہل بیت فی کل عام اضحیہ۔ گوٚو، جوائنٹ فیملی منٛز چھِ اکھ قربٲنی کٲفی۔ اگر تِم یژھن اَکہِ کھۄتہٕ زیادٕ کرنہِ، تتھ تہِ نہٕ اعتراض کینٛہہ۔ اَسہِ حض چھُ رشتہٕ واریاہ، عیال چھُ، باقٕے چیٖز چھُ، زٕ کٹھ مارن، ترٛےٚ مارن، کٔژ چھُکھ طاقت، ریا نموٗد آسہِ نہٕ تتھ اندر غرض کینٛہہ، تتھ نہٕ اعتراض کینٛہہ۔ یِتھے پٲٹھۍ مشترک قربٲنی، یعنی مہنگٲیی ہٕنٛدِس درٛۄجرٕ کِس حالتس اندر، زٕ ہمساے، زٕ بٲے بسن الگ الگ، وَلہٕ سا یِکوَٹَے اَنو ہکھُر، یِکوَٹَے اَنو فلٲنۍ جانور، ترٛےٚ بٲے، ژور بٲے، ستن تام۔ اگر بٔڑِس جانورس اندر شریٖک گژھن، تتھ تہِ نہٕ اعتراض کینٛہہ، ستن گرن تام۔ تتھ چھُنہٕ پتہٕ، وۄنۍ کرن ژورے، ہتہٕ حض حصہٕ چھِ 1000، ژور حصہٕ کٔرنس سیوٚد۔ وۄنۍ چھِ ترٛےٚ بٲے، ہتہٕ حض حصہٕ چھِ 1000، زٕ زٕ بیٛاکھ کوٚت ژھٕنو، کٔرنس ترٛےٚ حصہٕ برابر، ہُہ تہِ گوٚو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، تتھ تہِ نہٕ اعتراض۔ وۄنۍ چھُ بیٛاکھ مسلہٕ اکھ ژامُت دورِ حاضرس اندر۔ ہتہٕ حض أکِس بچس چھُ اَسہِ کرنے روٗدمُت تمہِ دۄہ عقیٖقہ۔ وۄنۍ حض چھِ اَسہِ شےٚ حصہٕ، مگر اکھ کرہاو عقیٖقہ بدل۔ حدیثس منٛز چھنہٕ امِچ دلیٖلا کینٛہہ۔ ہاں، علماء کرام چھِ امیُک کینٛہہ اجازت دِوان۔ کینٛہہ علماء کرام چھِ امیُک اجازت دِوان، مگر حدیثٕچ چھنہٕ دلیٖل کینٛہہ۔ کیازِ عقیٖقہ چھُ شرط ذبیح کرُن، عقیٖقہ چھُ شرط ذبیح کرُن۔ بہرحال، صدقات و خیرات وَسہِ یہِ تہِ نہ کینٛہہ۔ حدیث سۭتۍ گوٚو نہٕ مےٚ وُنِس تام نظرِ کینٛہہ۔ اگر کانٛہہ ہایہِ مےٚ تہِ، بہٕ تہِ گژھٕ قٲیِل۔ البتہ علماء کرامن ہُنٛد چھُ اتھ متعلق کینٛژن ہُنٛد فتوا کتابن اندر آمُت۔ یِتھے پٲٹھۍ گوٚو درٛۄجرٕ کِس حالتس اندر ہٮ۪کو بٔڑِس جانورس اندر اکہِ کھۄتہٕ زیادٕ شٲمِل گٔژھِتھ۔ یہِ گٔے مشترک قربٲنی۔ مگر وۄنۍ چھِ بیٛاکھ مسلہٕ۔ ہتہٕ حض دارالعلوم وٲلۍ حض چھِ سۄمبراوان۔ الحمدللہ، اَسہِ چھُنہٕ نہ زانٛہہ سۄمبرومُت، نہ سۄمبراوو آیہِ۔ تِم حض کرن تتی۔ یہِ چھُ واریاہو طریٖقو غیر مسنوٗن۔ گۄڈٕنیتھٕے پانہٕ نہٕ ذبیح، دوٚیِم پانہٕ نہٕ حٲضِر اَتٮ۪ن روزُن، ترٛیٚیِم پننٮ۪ن ہمساین نہٕ کِہیٖنۍ، ژوٗرِم پننٮ۪ن رشتہٕ دارن نہٕ کِہیٖنۍ، پوٗنٛژِم پننٮ۪ن دوستن نہٕ کِہیٖنۍ۔ یِم چھِ سٲری چیٖز امہِ منٛزٕ کٹ گژھان، ییٚلہِ زن اسلام چھُ زبردست قٲیِل ہمسایہِ دٲری ہُنٛد، رشتہٕ دار اقرباہن ہُنٛد، یا پانہٕ حٲضِر روزنُک۔ اتھ معاملس اندر 50 میٖل دوٗر سوٗزُتھ ژےٚ، سُہ تہِ چھُے دپان، ترٛاوس بنکس اندر، بہٕ کرٕ، کریا کِنہٕ نہ، یہِ زانہِ سُہ۔ مگر اتھ منٛز احتیاط کرُن افضل، پننِس گرس اندر، پننہِ حٲضری اندر، پانس برونٛٹھٕ کنہِ، پننٮ۪ن ہمساین، یارن دوستن تام واتناوُن۔ بیٛاکھ مسلہٕ چھُ اتھ حض، أسۍ چھِ سفرس اندر، گرِ نہ حض کٕہٕنۍ، تتہِ چھِ بٔچی جورا، بیٚیہِ چھُ لٔکرا اکھ لۄکُٹ۔ تِم ہیٚکن سفرس اندر کٔرِتھ، سفرس اندر تہِ کٔر قربٲنی حضرت رسول کریم سٕنٛدیو صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین۔ افضل قربٲنی گٔے 10مہِ ذی الحج، ییٚمہِ دۄہ عیٖد چھِ۔ افضل، افضل، افضل۔ کیازِ بعضے چھِنہ تِم کلپہٕ کڑان، وۄنۍ ہسا قرآن مجید کٮ۪ن آیت تہِ کلپہٕ کڑنہٕ، أڑٕے أڑٕے۔ تِتھے پٲٹھۍ کڑِ کانٛہہ میٲنِس تہِ کلپ۔ افضل قربٲنی گٔے 10م، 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 مگر جٲیز قربٲنی گٔے ژۄن عیٖزن تام۔ 11، 12 چھِو تُہۍ تہِ مانان، 10، 11، 12، 13ہِم تہِ جٲیز۔ اگر کانٛہہ دپہِ، یہِ کتہِ؟ شیخ عبدالقادر جیلانی رحمت اللہ علیہ اوٚنمُت بنیت الطالبینس اندر حدیث مبارک۔ یہِ چھُنہٕ شیخ عبدالقادر صٲبُن فتوا پنُن۔ حدیث مبارک اوٚنمُت، ثلاث ایام بعد النحر۔ ثلاث ایام گوٚو ترٛےٚ دۄہ، بعد النحر گوٚو 10مہِ پتہٕ۔ یِمے سمے ژور دۄہ۔ مگر افضل گٔے 10مہِ، 10مہِ، 10مہِ۔ پتہٕ دوٚیمہِ عیٖز دۄہ، پتہٕ ترٛیٚیمہِ عیٖز دۄہ، کُنہِ دۄہ ہٮ۪کان تہِ گژھُن۔ آوُر گوٚو اِنسان، گرس اندر بٮ۪مار دٲری ٲس، کانٛہہ مسلہٕ گوٚو کھڑا، ہیوٚکُن نہٕ کٔرِتھ، کر ژوٗرمہِ ٲش کٔرِتھ، یا کُنہِ ؤری کرٮ۪کھ یہِ تہِ، یہِ مٔشرومُت سۄنت زِندٕ کرنہٕ خٲطرٕ کرٮ۪کھ یہِ تہِ۔ افضل چھے 10مہِ، مگر ژۄن دۄہن، ژۄن عیٖزن تام دیُتُے جٲیز امیُک حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ بہرحال، بیٚیہِ ہتہٕ حض گامہٕ وول کریا صبحٲے عیٖد نٮ۪مازِ برونٛٹھ؟ ہرگز نہٕ۔ نہ حض، تتھ گامس منٛز چھنہٕ نٮ۪ماز پرنَے یِوان۔ ہمسایہِ گامس منٛز وٕچھُن عیٖد نٮ۪ماز پٔرکھا، تِمو ییٚلہِ پوٚر تہٕ پتہٕ کتھ۔ تِمو ییٚلہِ پٔر تہٕ پتہٕ کتھ، ییٚتہِ انشاءاللہ یِیہِ عیٖد نٮ۪ماز بۄدوارِ دۄہ 7 بجے پرنہٕ۔ اگرچہ از ہٮ۪کہٕ ہاو امہِ برونٛٹھ تہِ پٔرِتھ، مگر واریاہ دوٗر دراز علاقو پٮ۪ٹھ چھِ یور لُکھ یِوان، یِم مےٚ زبردست چھِ کران پرٛٮ۪س، نہ حظ، أسۍ تہِ گٔژھۍ واتٕنۍ۔ وٕنۍ ٲسۍ مےٚ پُلوامہِ پٮ۪ٹھ کران کینٛہہ فون۔ تَمہِ موٗجوٗب تھوٚو اَسہِ 7 بجے، نتہٕ ہٮ۪کہٕ ہاو امہِ برونٛٹھ تہِ تھٲیِتھ۔ انشاءاللہ مصلیٰ گژھِ سۭتۍ تھاوُن، حالانکہ اَسہِ چھِ ژۄنوَے پور ایویلیبل آز، نٮ۪برٕ کنہِ تہِ کرو انتظام، مگر امہِ باوجوٗد گژھِ مصلیٰ سۭتۍ تھاوُن۔ پننِس وقتس پٮ۪ٹھ ییٖزیو، نٮ۪ماز پرو انشاءاللہ۔ اگر کانٛہہ بیٚیہِ مسلہٕ آسہِ روٗدمُت، سُہ ہٮ۪کو بیٚیِس جمعہس اندر ؤنِتھ۔ قربٲنی کھال، حکمرانو کٔر اتھ زبردست پابندی۔ پابندی کیٛاہ؟ یعنی یہِ سودا، یہِ کاربار، یہِ صنعت کٔرٕکھ تباہ۔ رب العالمین ہیٚیہِ تِمن جہنمس اندر حساب انشاءاللہ۔ بہرحال، کٔرِو گرِ استعمال، جاے نماز بنٲوِس یا کانٛہہ چیٖز بنٲوِس، مصلیٰ بنٲوِس، البتہ ضایع تہِ کٔرۍزیو نہٕ کینٛہہ۔ تہٕ اگر کانٛہہ یژھِ یور کینٛہہ کٕنہِ پننہِ جایہِ، پتہٕ سوزِ نقد تمیُک یور قۭمتھ، ہیٚکہِ سوٗزِتھ۔ دِیِو ادارن، یتیٖم ٹرسٹن، دارالعلومن، غریٖبن، غُرباتن، اگر کانٛہہ گرِ تہِ کرِ استعمال، جٲیز چھُس۔ وآخر دعوانا أن الحمد لله رب العالمين.